اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ کشمیٖری، کلاس چھُ فِفتھ، ٹاپِک چھُ اَسہِ کمپیوٗٹر۔ آز چھُ اَسہِ کمپیوٗٹر پَرُن۔ پٮ۪ٹھ کَنہِ چھُم لفظ گۄڈٕ پَرو یِمَے۔ مِشیٖن، مِشیٖن چھِ تۄہہِ پَتہ ہے، computer, program, hardware, monitor, CPU, mouse, keyboard, screen, film۔ کَرو أسۍ اَتھ برٛونٛہہ کُن ریٖڈِنٛگ۔ کمپیوٗٹر۔ کمپیوٗٹر چھُ اَکھ مِشیٖن۔ دَپان کمپیوٗٹر ہسا چھُ اَکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہَن لۄکچہِ بَجہِ کامہِ وِژھِ وِژھِ کٔرِتھ چھِ ہٮ۪کان۔ دَپان مِشیٖن ہسا گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ لۄکچہِ بَجہِ کامہِ ؤلۍ ؤلۍ چھِ کَران۔ کمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کَران۔ دَپان کمپیوٗٹر سۭتۍ ہسا چھِ أسۍ واریاہ کامہِ کَران۔ کمپیوٗٹر چھِ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ دَپان کمپیوٗٹر ہسا چھُ دفترن منٛز، دُکانن منٛز تہِ، گرن منٛز تہِ، سکوٗلن منٛز تہِ، بینکن منٛز، پرٛٮ۪تھ جایہِ دٔستیاب۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ دَپان کمپیوٗٹرس ہسا چھِ ژور بٔڑۍ حِصہٕ۔ اکھ حِصہٕ گوٚو CPU، بیٛاکھ گوٚو مونیٹر، بیٛاکھ گوٚو ماوُس، بیٛاکھ گوٚو کی بورڈ۔ کی بورڈ گوٚو بیٛاکھ۔ تہٕ کی بورڈ گوٚو بیٛاکھ۔ یِمن ژورن چیٖزن چھِ ہارڈوِیَر وَنان۔ دَپان یِمَن ہسا چھِ ہارڈوِیَر وَنان۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ دَپان CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھِ أسۍ سوٗنٛچِتھ ہٮ۪کان۔ اَمہِ سۭتۍ چھِ أسۍ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھِ اَکھ چیٖز، یَتھ ہارڈوِیَر چھِ وَنان، ہارڈوِیَر ڈیسک چھِ وَنان۔ دَپان اَتھ منٛز چھُ سُہ چیٖز، یَتھ أسۍ ہارڈوِیَر ڈیسک چھِ وَنان۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدِ سٲری پروگرام سٲمِتھ یِوان تھاونہٕ۔ دَپان تَتھ منٛز ہسا چھِ ضروٗرتَن ہٕنٛز سٲری یِم پروگرام یِوان سٲمِتھ تھاونہٕ۔ پروگرام زَن گوٚو کامہِ کرنٕچ وَتھ۔ دَپان پروگرام گوٚو کامہِ، زَن گوٚو، یہِ گٔے کامہِ کرنٕچ وَتھ۔ مثلاً، لیکھُن پروگرام، شکلہٕ بناونُک پروگرام، دَپان لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، میوٗزِک فِلمہٕ وٕچھنُک پروگرام، یِم زَن یِم ہسا چھِ پروگرام، ساینسی پروگرام بیتر۔ اَتھ چھِ سافٹ وِیَر وَنان۔ دَپان اَتھ ہسا چھِ یہِ سافٹ وِیَر تہِ وَنان۔ سافٹ وِیَر چھُ کمپیوٗٹرُک پَنُن حِصہٕ۔ دَپان سُہ ہسا چھُ، سافٹ وِیَر چھُ کمپیوٗٹرُک پَنُن حِصہٕ۔ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ دَپان اَتھ ہسا چھُ پٮ۪وان یورَے بَرُن۔ مُنیٖٹر چھُ زَن تہِ TV۔ دَپان مُنیٖٹر چھُ زَن تہِ TV۔ اَتھ چھِ سِکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٚکھمُت یا بوٗزمُت کامہِ چیٖز وٕچھِتھ چھِ ہٮ۪کان۔ دَپان یُس ہسا چھِ مُنیٖٹر، TV screen, یَتھ پٮ۪ٹھ أسۍ لیوٚکھمُت یا بوٗزمُت وٕچھِتھ چھِ ہٮ۪کان۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کامہِ کَران۔ دَپان اَتھ کُن وٕچھِتھ ہسا چھِ أسۍ کامہِ کَران۔ بَچو، آز گوٚو اَتھ یوٗتُے، اِنشاء اللہ کَرو أسۍ پَگاہ اَتھ بیٚیہِ ہنا مزیٖد ریٖڈِنٛگ۔ باقی السلام۔ اَتھ یہِ پٔرۍزیو، سبق کٔرۍزیو یاد۔